بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعین و ناظرین کرام، کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان حٲضِرِ خدمت۔ یہِ چھِ عابد گوہر پروڈکشنٕچ یوٗٹیوٗب چینل کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ بیٚیہِ تحریر، یُس مےٚ سلسلہٕ پٔتمیو دۄیو ؤریو پٮ۪ٹھ تُلمُت چھُ، ییٚمیُک مُدعا و مقصد یہِ چھُ زِ کٲشُر مسودٕ ڈِجِٹلی محفوٗظ تھاوُن تہٕ اَمیُک وزن تہِ تِمن لُکن تام واتناوُن، یِم کٲشرِ مرثی ہُنٛد میچھر، بجر، کلام تہٕ وزن بوزُن تہٕ پرُن چھِ یژھان۔ پٔتمِس ویڈیوَس منٛز کوٚر اَسہِ مضموٗنِ صحافی ہُنٛد حمد پیش خدمت تہٕ آز تُلو أسۍ اَمے مرثی ہٕنٛز نعتہٕ چیٖر تہٕ اُمید چھُس کران زِ تُہۍ وٕچھِو ویڈیو ٲخرس تام تہٕ پننٮ۪ن باقٕے دوستن، رفیٖقن تہٕ مرثین ہٕنٛدٮ۪ن شوقیٖن دوستن تام تہِ واتنٲیِو۔ ؤلِو کرو شروٗع مضموٗنِ صحافی ہٕنٛز یہِ بیٛاکھ چیٖر۔ مضموٗنٕکۍ صاحبِ کلام چھِ مرزا ابوالقاسم علیہ الرحمہ۔ وۄنۍ سپنیم زر افشان لوحِ ذہبان، چُھ نعتُک مثنیٰ مدحُک لافاظ۔ چھنہٕ صوٗرت کٔرۍ زے اکھ مویا یِمن دۄن منٛز تفاوت۔ اما اوس کڑان بہتر نقاش نقشِ ثانی۔ علی اشرف اشراف قدرت زبان۔ مشہوٗر ژۄن کُنجن کاف تا کاف۔ یِتھ کڑان قلم دُ زبان اکوے خط، تِتھے شاہ تہٕ حضرت جانا جانی۔ کرِ ہنَے مرکزِ مداح مرکوز اوس قلم خامے۔ روٗد لوحِ محفوٗظ، محفوٗظ تِہِنٛدے انتظامے۔ بوسہٕ قدرت اللہ، ید اللہ، تیُتھ شجاع یژھِ افلاک قدرت پنجاب۔ زن ترنجا بر ہوا لایے۔ پھٹے صفحۂ زمین، اکے اشارٕ دِیکھ فشارٕ۔ رٹے فلکن غرب و شرقن، کرِ ستن وارٕ کن اکوے پارٕ۔ کرے ہلال تُلہِ آفتابس زن وارٕ کے تلا۔ کرِ پرٛتھ ذرس آب تابا۔ اللهم صل على محمد وآل محمد۔ التماس دعا۔